السلام علیکم, dear students. Today being the Teachers' Day, today we are going to discuss about the new subtopic, the case of Taj Mahal. So open your textbook of General Science, class 8th, 162, chapter number 17, pollution of air and water. The case of Taj Mahal. Taj Mahal یُس چھُ، یُس آگراہَس منٛز چھُ، دِلہِ نزدیٖک، یہِ چھُ اکھ بیوٗٹِفُل یعنی خوٗبصوٗرت ہِسٹارِکَل مونومٮ۪نٛٹ، یُس زَن بنیومُت چھُ پیور وایِٹ ماربلَن ہُنٛد، سفید سنگِ مرمرَن ہُنٛد۔ تہٕ ایکسپٲرٹس چھِ، یِم زَن تجزیہ نگار ایکسپٲرٹس چھِ، یِمو چھُ وارن کوٚرمُت کہِ یُس زَن اَیر پُلوٗشَن چھُ تاج محلَس أنٛدۍ أنٛدۍ، یہِ ہسا کَرِ اَتھ ڈِسکَلرِنٛگ اَمہِ کٮ۪ن یِمَن سفید ماربلَن، تہٕ یہِ ہسا کَرِ، اَمہِ سۭتۍ ہسا لَگہِ اَتھ کوروجن، اَمہِ سۭتۍ گژھِ کروڈ وارٕ وارٕ، تہٕ یہِ ہسا چھِ اَکھ تھرٛٮ۪ٹ اَکھ اَمہِ چہِ خوٗبصوٗرتی خٲطرٕ، تاج محل چہِ خوٗبصوٗرتی خٲطرٕ۔ ایٚکچُؤلی یُس زَن متھورا آیل رِفاینٔری چھِ، یِم زَن تیٖل صاف کرنٕکۍ کارخانہٕ یِم زَن چھِ متھورا، اَتھ آگراہَس نزدیٖک، تہٕ بیٚیہِ یِم زَن باقی اِنڈَسٹرٛیٖز چھِ اَتھ أنٛدۍ أنٛدۍ، اَتھ آگراہَس أنٛدۍ أنٛدۍ، یِم چھِ خٲرج کران گیسِز پُلوٗٹنٛٹٕس، یعنی سلفر ڈاے آکسایڈ چھِ کران، نایٹروجن آکسایڈ چھِ کران ہواہَس منٛز، ییٚمہِ سۭتۍ زَن ایسِڈ رین بَنان چھُ۔ تہٕ یُس زَن ایسِڈٕز موٗجوٗد چھُ آسان اَتھ ایسِڈ رینَس منٛز، یِم چھِ رِیَکشَن کران، یِم چھِ رِیَکٹ کران یِمَن سفید سنگہِ مرمرن، ماربلَن سۭتۍ، یعنی کیلشیم کاربونیٹَس سۭتۍ، یُس زَن تاج محل کِس اَتھ مونومٮ۪نٛٹَس لٲگِتھ چھُ۔ تہٕ یِم چھِ اَتھ کروڈ کران وارٕ وارٕ۔ تہٕ یُس زَن سلو کوروجن اَتھ چھُ، یعنی eating up of marble of a monument چھُ اَمہِ ایسِڈ رین سۭتۍ گژھان، اَتھ چھِ وَنان ماربل کینسر۔ یِم زَن سسپینڈِڈ پارٹِکُلیٹ میٹر چھِ، SPM، تہٕ جیسے کہِ سوٗٹ پارٹِکَلٕز یِم زَن خٲرج چھِ گژھان اَمہِ کِس دُہِس منٛز، یِم زَن متھورا آیل رِفاینٔری منٛز خٲرج چھِ گژھان، یِم چھِ اَتھ ڈِسکَلرِنٛگ کران، اَتھ پیور وایِٹ ماربلَس، تاج محل کِس، تہٕ یہِ چھِ اَتھ ٹٔرنِش کران اِٹ یَلویِش، یعنی یہِ چھِ اَتھ زرٕد کَلر گژھان اَمہِ سۭتۍ، اَمہِ سوٗٹی ماس سۭتۍ۔ تہٕ یُس زَن سُپریٖم کورٹ آف اِنڈیا چھُ، أمۍ چھِ واریاہ سٹیپٕز اَتھ نِمٕتۍ save Taj Mahal from the damage being caused by air pollution، یعنی سُپریٖم کورٹَن تہِ چھِ واریاہ سٹیپٕز نِمٕتۍ تاج محل کہِ بچاو خٲطرٕ، کہِ اَتھ گژھِ نہٕ، اَمہِ کہِ اَیر پُلوٗشَن سۭتۍ گژھِ نہٕ اَتہِ یہِ اَتھ ڈیمیج واتُن کِہیٖنۍ، اَمہِ ایسِڈ رین سۭتۍ وغیرہ وغیرہ۔ تہٕ أمۍ چھِ آرڈر ساروِیَن اِنڈَسٹرٛیٖزَن کوٚرمُت، یِم زَن آگراہَس نزدیٖک چھِ، تُہۍ کٔرِو سا سُوِچ اوٚوَر ٹُو کٕلیٖنَر، تُہۍ کٔرِو سا کٕلیٖنَر فیوَل استعمال، یعنی CNG کٔرِو اَتٮ۪تھ استعمال، LPG کٔرِو، یعنی کَمپرٛٮ۪سٕڈ نیچرَل گیس یا لِکوِفایڈ پیٹرولیم گیس کٔرِو، ییٚمہِ سۭتۍ زَن اَیر پُلوٗشَن کَم گژھِ۔ تہٕ یا یِم زَن ویٖکَلٕز چھِ، تِمَن تہِ چھِ آمُت وَننہٕ کہِ تُہۍ چلٲیِو سا گاڑِ، یِم زَن آٹوموبایلٕز چھِ، CNG یَس پٮ۪ٹھ تہٕ unleaded petrol in the Taj Mahal ایریاہَس منٛز۔ تہٕ اَمہِ ڈِسکشَن سۭتۍ چھِ أسۍ یَتھ نتیٖجَس پٮ۪ٹھ واتان کہِ صرف چھِنہٕ لِوِنٛگ تھِنٛگنٕے یوت، یعنی ہیوٗمَن بیٖنٛگٕس یا باقی لینٛڈ اینِمٕلٕز چھِ یا ایکویٹِک اینِمٕلٕز چھِ یا فِش چھِ یا ٹرٛیٖز چھِ یا کرٛاپ پٕلانٛٹٕس چھِ، یعنی لِوِنٛگ تھِنٛگٕس، بلکہِ چھِ یہِ اِفیکٹ کران اَیر پُلوٗشَن نان لِوِنٛگ تھِنٛگَن پٮ۪ٹھ تہِ، جیسے سَچ ایز سویِل چھِ، سٹیچوٗز چھِ، بِلڈِنٛگٕس چھِ، ہِسٹورِکَل مانومٮ۪نٛٹٕس چھِ، یِم تہِ چھِ اَیر پُلوٗشَن سۭتۍ اِفیکٹِڈ گژھان۔ تہٕ before we go further and describe the greenhouse effect، اَسہِ پَزِ یہِ معنی زانُن کہِ گرٛیٖن ہاوُس کیٛاہ گوٚو تہٕ یہِ کِتھ پٲٹھۍ چھُ کٲم کران۔ تہٕ گرٛیٖن ہاوُس چھُ سٹرکچر، سُہ بِلڈِنٛگ یُس بَنیمٕژ چھِ آسان گِلاس والَن ہٕنٛز یا گِلاس روٗف یَتھ آسان چھِ، یَتھ منٛز زَن پٕلانٛٹٕس ڈیٹ نیٖڈِڈ پرٛوٹیکشَن، یِمَن پٕلانٛٹَن پرٛوٹیکشَن چھِ آسان ضروٗرت، یُس زَن کولڈ ویدَر چھِ آسان، from cold weather are grown۔ یُس زَن گِلاس والٕز یا گِلاس روٗف چھُ آسان گرٛیٖن ہاوسَس، یہِ چھِ ایلو کران sun's heat rays to go in freely but do not allow the inside heat، یعنی کہِ بَڑٕ فرٛیٖلی چھِ یِم گژھان، مگر یِمَن چھِنہٕ ایلاو آسان کِہیٖنۍ یِم کَرَن اَتہِ inside heat reflected by soil یا plants and other things in the greenhouse to go out، یعنی یہِ چھِنہٕ ہٮ۪کان پَتہٕ نٮ۪بَر واپَس نیٖرِتھ۔ اَمہِ طریٖقہٕ چھِ زیادٕ کھۄتہٕ زیادٕ سَنٕز ہیٖٹ ریز چھِ ٹرٛیپ گژھان اَتھ منٛز، گرٛیٖن ہاوسَس منٛز، inside the greenhouse, due to which the temperature یُس أمِس گرٛیٖن ہاوسُک چھُ آسان، یہِ چھُ واریاہ رایز گژھان، یہِ چھُ بَڑان۔ So even without an internal supply of heat، یُس زَن ٹیمپریچر اِنسایڈ گرٛیٖن ہاوسَس منٛز چھُ آسان، یہِ چھُ ہایَر گژھان دین that out side. Out سایڈٕ کھۄتہٕ چھُ اَتہِ زیادٕ ہیٖٹ اَپ گژھان، ٹیمپریچر ریز گژھان۔ یُس زَن یہِ ہیٖٹ چھُ آسان أنٛدرِم، یہِ چھُ بینِفِشَل آسان، یہِ چھُ فٲیدٕ منٛد آسان for the growth of plants inside the greenhouse۔ یہِ چھُ آسان یِمَن پٕلانٛٹَن خٲطرٕ واریاہ فٲیدٕ منٛد، یُس زَن اَتھ گرٛیٖن ہاوسَس منٛز آسان چھِ۔ یُس زَن آوُٹ سایڈ أسۍ ٹیمپریچر وٕچھان چھِ، سُہ چھُ آسان واریاہ کَم وِنٹرَس دوران، وِنٹر سیٖزنَس دوران۔ تہٕ گرٛیٖن ہاوُس چھُ ایکٹ کران as a heat trap, which traps sun's heat energy۔ Sun's heat energy چھِ یہِ ٹریپ کران۔ تہٕ أسۍ کرو describe why a greenhouse acts as a heat trap۔ Green house کِتھ پٲٹھۍ چھُ ہیٖٹ ٹریپ ایکٹ کران، تہٕ اِنشاء اللہ یہِ وٕچھو أسۍ صُبحَس نٔیِس ویٖڈیوَس منٛز۔